السلام علیکم ورحمۃ اللہ امید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ أسۍ تہِ چھِ الحمدُاللہ ٹھیٖک آز بَناوو أسۍ ڈوٗنۍ ژیوٚٹ چلو کَرو أسۍ ویٖڈیو سٹاٹ اَسہِ چھِ نِمُت گۄڈنٮ۪تھٕے ڈوٗنۍ تَمہِ پَتہٕ نی اَسہِ مُجہِ بیٚیہِ نی اَسہِ نیٖل مَژرانٛگَن بیٚیہِ نی اَسہِ دانِوَل بیٚیہِ نی اوس نوٗن فٔسٹ نی اَسہِ مَژرانٛگَن یِم کَرووکھ أسۍ اَصٕل پٲٹھۍ دَگووکھ بِسمِ اللہ مَژرانٛگَن دٔگۍ أسۍ اَصٕل پٲٹھۍ یِم چھِنہٕ آسان ویٹھۍ تھاوٕنۍ کینٛہہ وۄنۍ ترٛاوو أسۍ سٮ۪کَنٛڈ یِمَن مُجہِ مُجہِ دَجہِ أسۍ اَصٕل پٲٹھۍ ترٛاووس دانِوَل یِم تہِ دَگو أسۍ اَصٕل پٲٹھۍ أکِس سۭتۍ دانہِ وَل تہِ دٔج أسۍ اَصٕل پٲٹھۍ وۄنۍ ترٛاوو اَتھ گوجہِ وۄنۍ دَگووکھ یِم أتھۍ سۭتۍ اَصٕل پٲٹھۍ اَتھ ترٛاوو أسۍ نُن چَمچہِ اَکھ دانہِ وَل ژوٚٹ گٔمٕتۍ تَیار وۄنۍ بَرون أسۍ باولہِ سون دانِوَل ژوٚٹ گوٚو وۄنۍ بِلکُل تَیار اگر ویٖڈیو پَسنٛد آسیو آمُت ویٖڈیو کٔرۍزیو شِیَر چَنَل کٔرۍزیو سَبسکرٛایب بیٚیہِ مِلو نٮ۪کٕسٹ ویٖڈیوَس منٛز تَب تک کے لیے اَسَلامُ علیکُم